جنتُک اعلیٰ مقام کیٛاہ چھُ؟ جنتٕچ وسعت کیٛاہ چھِ؟ جنتُک کھجر کیٛاہ چھُ؟ کائناتُک نبی فرماوان، امام ترمذی، ترمذی شریفس اندر روایت بیان کران، فرمان، "إن في الجنة 100 درجة"، فرماوان، جنتس منٛز چھِ 100 درجے۔ کۭتیاہ؟ بڑِ کٔرِوا سٲری کتھ؟ میانیو جوانو، بوزٕ، کتھ چھُکھ دُنیہکٮ۪ن نعمتن پتہٕ لوٚگمُت؟ دُنیہکٮ۪ن زیب و زٲیشن پتہٕ چھُکھ پنُن ایمان برباد کران۔ وٕچھ، جنت کیٛاہ چھُے، جنتٕچ نعمتہٕ کیٛاہ چھے؟ کائناتُک نبی فرماوان، جنتس منٛز چھِ کۭتیاہ درجہِ؟ بڑِ ؤنِوا سٲری۔ 100 درجہِ مطلب گوٚو 100 کیٹیگری۔ کیٛاہ؟ 100 کیٹیگری۔ فرماوان، "وما بين الدرجتين 100 عام"۔ اکہِ درجہِ پٮ۪ٹھ بیٚیِس درجس تام کوٗتاہ فٲصلہٕ چھُ؟ فرماوان، اکہِ درجہِ پٮ۪ٹھ بیٚیِس درجس تام چھُ تیوٗت فٲصلہٕ، یوٗتاہ انسان 100 ؤرِیس فٲصلہٕ طے کرِ۔ کۭتٮ۪ن ؤرِین؟ 100 ؤرِیس ییٖژاہ مسافت طے کرِ، 100 ؤرِین ییٖژاہ کلوٗمیٹر پکہِ۔ فرماوان، یوٗت چھُ اکہِ درجہِ پٮ۪ٹھ بیٚیِس درجس تام مسافت، ڈسٹینس۔ شاباش، کیٛاہ؟ أکِس درجس پٮ۪ٹھ بیٚیِس درجس تام۔ توجہ چھا مے کُنتھ حض؟ کۭتیاہ درجہِ چھِ وۄنۍ جنتس؟ نہ، بڑِ ؤنِو۔ اکہِ درجہِ پٮ۪ٹھ بیٚیِس درجس تام کوٗتاہ فٲصلہٕ چھُ؟ یوٗتاہ 100 ؤرِیس فٲصلہٕ طے۔ اور یُس زن ادنیٰ جنتی آسہِ، میانیو جوانو، یُس زن ساروی کھۄتہٕ بۄن کیٹیگری منٛز آسہِ جنتس، أمِس کوٗتاہ حصہٕ یی جنتس منٛز دِنہٕ میانہِ جوانا؟ کائناتُک نبی فرماوان، یُس زن ساروی کھۄتہٕ ادنیٰ جنتی آسہِ، یُس زن ساروی کھۄتہٕ لویسٹ کیٹیگری منٛز آسہِ، فرمان، أمِس یی تیوٗت بوٚڑ محلہٕ عطا کرنہٕ، تیٖژ بٔڑ بلڈنگ عطا کرنہٕ، فرمان، اتھ بلڈنگ منٛز گژھن 70,000 ٹینٹ لگٕنۍ۔ کۭتیاہ؟ 70,000 لگن۔ کیٛاہ؟ یہِ نہ سا چھنہٕ ٹینٹ جھونپڑی کینٛہہ۔ کائناتُک نبی فرمان، أکِس ٹینٹ آسہِ تیوٗت بوٚڑ، اکھ ٹینٹ آسہِ 70,000 منٛز تیوٗت بوٚڑ، أکسٕے ٹینٹس منٛز آسن 70,000 نفر واتان۔ 70,000 انسان واتن أکسٕے ٹینٹس منٛز۔ اور یِمے ٹینٹ کۭتیاہ گژھن لگٕنۍ؟ 70,000 یتھ مکانس منٛز لگن، تِم یِن تٔمِس جنتیس دِنہٕ یُس زن ساروی کھۄتہٕ ادنیٰ درجُک جنتی آسہِ، ییٚمِس زن کیٹیگری ساروی کھۄتہٕ لویسٹ آسہِ جنتس منٛز۔ میانیو عزیزو، گوٚو دُنیاہس منٛز چھِ محنت کرٕنۍ اور محنتس دی اجر پتہٕ جنتس منٛز ذاتِ پاکہِ حضرتی۔